وٕچھو یِم کیٛاہ فرماوان۔ معراج صٲب۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ جناب، بہٕ اوسُس عبدالرشید حٲفظس سۭتۍ پکان وٕنیُک تامَتھ، کیٛازِ کہِ مےٚ اوس گۄڈٕ پٮ۪ٹھَے پَنُن شوق، سُہ اوس مےٚ گوٚمُت معراج صٲبنہِ پٮ۪ٹھ، یُس سارنٕے وایان چھُ، پننہِ شوقہٕ درٛامُت۔ أمۍ دوٚپ مےٚ، "ژٕ اوسُکھ لُکن ہُنٛد بَتہٕ کھٮ۪وان"، مگر بہٕ اوسُس نہٕ بَتہٕ کھٮ۪وان۔ بہٕ اوسُس پننہِ شوقن گژھان، بہٕ اوسُس کھٮ۪وان بَتہٕ گرِ۔ یُس بہٕ خاص خۄردٕ بنٛد عبدالرشید حٲفظس۔ باقٕے سُہ گوٚو مےٚ وۄستاد، بہٕ چھُس تٔمۍ سُنٛد نوکرا۔ مگر چھکرِس کٔرِو، ہمیشہِ کٔرِو قدر، تِکیٛازِ یہِ نہٕ أسۍ پگاہ ناراض گژھو، تَتہِ گٔژھِو تُہۍ جہنمس یِیِو لدنہٕ پتہٕ۔ حق گژھِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس تۄہہِ برونٛٹھ کُن وٕنکٮ۪ن نذیٖر ڈاڈورا، ییٚمہِ حقٕچ آواز تُجے۔ تہٕ شُکُر خۄداوندِ کریٖمس کُن، آز کٔر اَسہِ اکھ میٖٹِنٛگ، شاندار میٖٹِنٛگ اکھ، یتھ اکھ یوٗنین بنوو اَسہِ، یتھ ناو چھُ وادی کشمیر گلوکار حقٕچ آواز۔ تہٕ تتھ منٛز چھِ اَسہِ واریاہ یِم سازندر، یِم بجاون وٲلۍ فنکار چھِ، تہٕ نۄم ویڈیو یُس کیمرہ مین یہِ ہایہِ تمامن کُس کُس چھُ اَسہِ سۭتۍ۔ تہٕ اتھ منٛز چھُ اَسہِ وٕنکٮ۪ن عبدالمجید، یُس گٲس مولا روزان چھُ، بیٛاکھ اُستاد نامور مشہوٗر فنکار معراج الدین صٲب، سارنگی نواز، محمد مقبول تھوبوٗ، تہٕ یِم واریاہ، محمد رفیق ڈار صٲب چھُ، یا حٲفظ صٲبٕنۍ یِم ژور نفر، سید محمد سید، ییٚمِس پوش چھِ وَنان سارنگی وول، یہِ تہِ چھُ، بیٚیہِ چھُ معراج صٲب، یُس نوٚٹ بجاوان أمِس چھُ، بیٚیہِ چھُ بلال صٲب۔ أسۍ چھِ واریاہ گامن ہٕنٛدۍ تہِ، خاص کر چھِ سِٹی ہٕنٛدۍ غلبہٕ أسۍ۔ تہٕ مےٚ تُج حقٕچ آواز، انشاءاللہ ییٚمہِ میٖٹِنٛگ ہُنٛد مقصد روزِ یہِ، یُس ہسا سِٹی منٛز تہِ فنکار آسہِ، سُہ عبدالرشید حٲفظ صٲب، سُہ چھُ اَسہِ مٲلِس بجا۔ أسۍ چھِ انشاءاللہ الرحمن سٲری بٲے بٲے، اَسہِ چھُنہٕ حسد کٲنٛسہِ ہُنٛد۔ تہٕ سُہ غلام احمد صوٗفی صٲب آسہِ ہا، گُلزار احمد گنایی، سُہ بوے اَسہِ، تٕہٕنٛدۍ نفر تہِ چھِ یَتھ میٖٹِنٛگ منٛز، فاروق احمد گنایی صٲبٕنۍ تِم تہِ چھِ یَتھ میٖٹِنٛگ منٛز، تہٕ سارنٕے فنکارن ہٕنٛدۍ تہِ چھِ، گُلزار احمد میٖر صٲبس چھِ پارٹی، تِم تہِ چھِ اَسہِ انشاءاللہ یَتھ میٖٹِنٛگ منٛز۔ گُلزار صٲب ٲسِن، عبدالرشید حٲفظ صٲب ٲسِن، غلام احمد صوٗفی، ییٚمِس اَمہٕ کاژُر وَنان، یہِ تہِ ٲسۍ، یِم چھِ سٲری اَسہِ بٲے، اَسہِ چھُنہٕ حسد کٲنٛسہِ ہُنٛد۔ تہٕ بیٚیہِ فاروق احمد گنایی۔ میون مقصد چھُ، اَسہِ تُج حقٕچ آواز، نُہُنٛد مقصد چھُ، اَسہِ ہسا چھُ حق یِوان کھٮ۪نہٕ۔ تہٕ بہٕ چھُس گُزٲرِش أزکہِ پٮ۪ٹھ، یُس ہسا لیڈر فنکار چھُ، یِمو کمو ناو عزتہٕ سان۔ السلام علیکم ورحمۃ اللہ۔ حاضریٖنن، ناظریٖنن، تمام یِم تہِ یتھ وٕچھان آسن ویڈیوس، تِم کرن زیادٕ کھۄتہٕ زیادٕ یہِ ویڈیو شیئر، یہِ گژھِ پرٛٮ۪تھ أکِس تام واتُن۔ آز اوس اکھ یوٗنین اَسہِ بُلومُت ییٚتہِ، پرٛٮ۪تھ کانٛہہ سِنگر اوس یتھ منٛز، تِمو شرکت کٔر۔ تہٕ اتھ منٛز اوس اکھ اُستاد تہِ آمُت، اکھ بجاون وول تہِ اوس آمُت اتھ منٛز، تہٕ یِم ٲسۍ پنٕنۍ حق تلفی کران۔ مگر اَسہِ تہِ دِتُکھ ییٚتٮ۪تھ موقعہٕ یِنہٕ خٲطرٕ، تہٕ میٲنۍ گُزٲرِش آسہِ یِہوٚے یوٚتَن کہِ یِم ہسا اَسہِ پانَس بجاوَن وٲلۍ چھِ، حق اگر کرو، پوٚز چھِ کَتھ، یِمو ؤنۍ اَسہِ کَتھ، حقٕچ کَتھ، کہِ اَکھ اُستاد ہسا اگر رۄپیَس 10,000 یا 20,000 چھِ رَٹان راتَس، یہِ ہسا گژھِ حق بٲگراوُن بارَن۔ مگر أکِس اُستادَس تہِ چھِ، میانہِ طرفہٕ چھُس بہٕ وَنان تمامَن، اگر أکِس اُستادَس تہِ اَسہِ خرچات گژھان، چاہے گرٕ رٔنٛگۍ یا کُنہِ تہِ رنٛگہٕ۔ اوترٕ تہِ ووٚن مےٚ أکِس ویڈیوَس منٛز، تَتھ منٛز أکِس اُستادَس ہسا چھِ نفر ٲٹھ آسان، تٔمِس چھِ خرچات گرِ گژھان۔ تَتھ منٛز ووٚن کینٛہہ نفرو مےٚ، تِم آیہِ نہٕ یور کینٛہہ، تِم ٲسۍ سوشل میٖڈیاہَس پٮ۪ٹھ کَتھَے حظ کران۔ تِم ٲسۍ نہٕ، ووٚنُکھ مےٚ فونَس پٮ۪ٹھ یِتھ پٲٹھۍ، مگر برونٛٹھ کَنہِ آیہِ نہٕ وٕنکیٚس تِم چھَکٕنۍ کِہیٖنۍ۔ اَمیُک مطلب گوٚو، تِم ٲسۍ نہٕ صحیح اِنسان کِہیٖنۍ۔ تِمو ووٚن مےٚ، دوٚپُکھ، ہے، ژےٚ لٲگِتھ بَتہٕ مِنہِ حِساب کَرُن۔ بَتہٕ مِنہِ حِساب نہٕ کِہیٖنۍ۔ ییٚمِس اِنسانَس حقٕچ کَتھ آسہِ کَرٕنۍ، اگر اُستادَس آسہِ خرچی کُنہِ جایہِ گژھان، رۄپیہِ 10 میون، تَمہِ ساتہٕ أمِس گژھِ پَنُن حق دیُن۔ باقٕے أسۍ کیٛازِ کھٮ۪مو اَکھ أکۍ سُنٛد حق؟ چھَکرِس دِمو برابر، پَنُن پان تہِ رَٹو برابر، سُہ چھُ غلط۔ چھَکرِ سۭتۍ کیٛازِ کَرو غلط؟ مگر میٛٲنۍ گُزٲرِش چھےٚ، یہِ چھَکٕرۍ اگر بہٕ اُستاد چھُس أمِس سیٖزنَس منٛز اَتھ صُبحَس یا وٕنکیٚنَس رٮ۪تَس منٛز ڈیٹ 10 دِوان، پَتہٕ چھُ یہِ 10 دۄہَن آسان گَرِ، بہٕ چھُس آسان 10 دۄہَن گَرِ، یہِ چھُ 10 دۄہَن گژھان بیٚکِس وۄستادَس سۭتۍ بیٚیہِ 10 دۄہ کَران، یہِ چھُ رۄپیہِ 10 زینان، أکِس اُستادَس کیٛاہ بَنہِ؟ أمِس اُستاد، اَمے موٗجوٗب چھِ أمِس اُستادَس أمِس پٮ۪ٹھ رۄپیہِ 10 پنٛنہِ دِنۍ۔ کیٛازِ؟ یہِ چھُ بیٚکِس سۭتۍ تہِ گژھان۔ میون أزکہِ پٮ۪ٹھٕ یہِ کَرُن، یہِ چھَکٕر تہِ گژھِ نہٕ بیٚکِس سۭتۍ گژھُن کِہیٖنۍ۔ یہِ حق تلفی برابر اُستادَس آسہِ، تہِ کَرِ سُہ برابر۔ باقٕے السلام علیکم۔ بِلکُل۔ پَنٕنۍ یہِ لۄکٕٹۍ لیڈر چھِ، بٔڑۍ لیڈر چھِ، لیڈر پیٚو یِمن ناو۔ یہِ چھَنہٕ مۄہر آسان دُکانن پٮ۪ٹھ کینٛہہ، یہِ چھُ دِنہٕ وٲلۍ آسان دیُتمُت۔ اتھ منٛز گژھو نہٕ أسۍ ناخۄش، لۄکُٹ لیڈر چھُ نہ، ہُم تہِ ٲسۍ پننہِ وقتہٕ لۄکٹی۔ ییٚمہِ ساتہٕ تِم تہِ درٛاے، تِم تہِ ٲسۍ لۄکٹی۔ یِم چھِ سٲری پکناوٕنۍ، یِمن چھُ آسان تھاوُن اتھٕ پٮ۪ٹھ خۄدایس منٛگُن، ہے، تَلہٕ سا، یہِ چھُ دٔریاو، یہِ چھُ پکوُن، اَسہِ دِ اتفاق، اَسہِ مہ تھاو حسد کٲنٛسہِ ہُنٛد۔ بیٚیہِ چھُ اَسہِ یہِ حِصہٕ چھُ واتان یِمن، یِم کٔرِن۔ ساروٕے کھۄتہٕ چھُکھ یہِ گۄناہ۔ اَسہِ چھِ تِم بٲے، اَسہِ چھُنہٕ حسد کینٛہہ۔ اَسہِ چھِ شان تِہِنٛز، وٕنکیٚس چھِ اَسہِ یِم زِٹھۍ فنکار کہِ اَسہِ چھِ شان، کیٛازِ تِم چھِ پکان، باقین تہِ یژھن پکُن، باقٕے چھُنہٕ کٕہٕنۍ ٹنٛڈِ۔ باقٕے گژھِ نہٕ یورٕ کانٛہہ نفر تہِ کٲنٛسہِ لیڈرس، ہے مےٚ نا روزگارُک ذِمہٕ دار چھُ خۄداے۔ کانٛہہ تہِ لیڈر چھُنہٕ ییٚتٮ۪ن یا کانٛہہ وایَن وول آمُت، میانٮ۪ن لیڈرن کٔرۍتو سا زارٕ پار، مےٚ نی نہ۔ نہ، تَمہِ خٲطرٕ چھِنہٕ یِم آمٕتۍ۔ یِم چھِ دَپان، یُس تہِ یَتھ سۭتۍ گژھان چھُ، تٔمِس گوٚژھ نہٕ نۄقصان واتُن۔ کیٛازِ یہِ چھُ نیران پننہِ بروسہٕ أمِس لیڈرس سۭتۍ۔ عبدالمجید، اَسہِ ؤنۍتو اکھ، وۄنۍ چھُ اکھ اُستاد یا بہٕ چھُسا یا کانٛہہ تہِ، اگر أزکہِ پٮ۪ٹھ یہِ ییٚمہِ پتہٕ غلط کرِ أمِس پارٹی سۭتۍ، اتھ حقس پٮ۪ٹھ، اتھ بارس منٛز کیٛاہ چھِو تُہۍ ونان؟ اتھ بارس منٛز چھُنہٕ لیڈرٕے یوت تھاوُن۔ تٔمِس چھَکرِس بدلہٕ سُہ چھَکرِ شۄنٛگہِ گرِ۔ سُہ شۄنٛگہِ، تٔمِس گوٚو گرِ شۄنٛگُن۔ تٔمِس چھَکرِس تہِ گژھِ نہٕ صُبحس کانٛہہ اُستاد پرٛژھُن کِہیٖنۍ۔ ما چھُکھ تگان؟ صحیح۔ یہِ ترٛٲیِن یِمن أتی نفرن تِم بدلہٕ، ییٚلہِ نہٕ یِمن تگان چھُ، یہِ کیٛازِ کرِ یِمن راتس، کیٛازِ کرِ یِمن عذابس شریٖک؟ واہ، واہ، واہ۔ ما چھِ یِمن تگان، ترٛاوُکھ سا، اَنُکھ سا نمبر 4 بدلہٕ۔ اگر وۄنۍ پارٹی سۭتۍ غلط کرِ لیڈر، پارٹی سۭتۍ کرِ لیڈر غلط، اگر وۄنۍ بہٕ، اَدٕ یِم ٲسۍ مےٚ راتس مٔہنی أنۍمٕتۍ، صُبحس کیٛازِ چھُنہٕ کانٛہہ۔ وۄنۍ وَنہِ پگاہ مےٚ چھُ گٮ۪ونہِ گژھُن، پگاہ شامس آسہِ نہٕ أمِس کٕہٕنۍ۔ واہ، واہ، واہ۔ خاص کر پانس پرابلم۔ خاص کر یُس یوٗنینس منٛز چھکرِ آسہِ، تِمن منٛز ہیٚکہِ نہٕ أمِس سۭتۍ گٔژھِتھ کٕہٕنۍ۔ تٔمِس روزِ جُرمانہٕ، یہِ تٔمِس یی ساز تہِ پھٕٹراونہٕ۔ واہ، واہ۔ تہٕ تٔمۍ سٕنٛدۍ پونٛسہٕ چھِ اَنٕنۍ، تٔمِس یِن پونٛسہٕ، گرٕ گژھِ تٔمِس یوٗنین، تٔمِس چھِ پونٛسہٕ تٔمِس چھکرِس دِنۍ یُس گرِ آسہِ بِہِتھ۔ واہ، واہ۔ بِلکُل، بِلکُل۔ مگر بیٛاکھ کَتھ چھِ، اگر أکۍ چھکٕرۍ أکِس اُستادَس سۭتۍ غلط کوٚر، تٔمِس سۭتۍ کیٛاہ یی کرنہٕ؟ تٔمِس دِ یوٗنین سُہ تٔمِس چھکرِس بدلہٕ سُہ چھکٕر شۄنٛگہِ گرِ۔ سُہ شۄنٛگہِ، تٔمِس گوٚو گرِ شۄنٛگُن۔ تٔمِس چھکرِس تہِ گژھِ نہٕ صُبحس کانٛہہ اُستاد پرٛژھُن کِہیٖنۍ، یُس کانٛہہ چھکٕرۍ غلط کرِ اُستادَس سۭتۍ۔ تٔمِس کرِ یوٗنین پانے، تٔمِس چھُ گرِ تٔمِس چھکرِس گرِ شۄنٛگُن۔ تَمہِ خٲطرٕ روٗزِ لیڈر بِلا وسواس، اگر چھکٕرۍ غلط کرِ، تٔمِس چھکرِس گوٚو گرِ شۄنٛگُن، سُہ بیٚہہِ گرِ پننہِ ژھۄپہٕ کٔرِتھ، شۄنٛگہِ تٔتی پتہٕ۔ ییٚمہِ دۄہ بنٮ۪س راہِ خۄدا دۄہ تہٕ کرِ، بنٮ۪س نہٕ تہٕ بیٚیہِ زن گرِ۔ شُکریہ، شُکریہ، شُکریہ جناب۔ اَسہِ چھُ یپٲرۍ عبدالرشید نمتٲلی صٲب، تہٕ یُس پرٛون فنکار، خۄداے تھٲینس صحت سلام، وٕچھو یِم کیٛاہ راے دِن۔ مۄختصر الفاظ۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کہ محمد سے وفا تو نے تو ہم تیرے ہیں، یہ جہاں چیز کیا ہے لوح و قلم تیرا۔ ماشاء اللہ۔ تہٕ بہٕ چھُس ساروی کھۄتہٕ مُبارک کران جناب نذیر احمد ڈاڈر صٲبس، یِمو زن یہِ کتھ تُج، یۄس نہٕ وٕنیُک تام کٲنٛسے ٲس تُجمٕژ۔ أسۍ چھِ انشاءاللہ الرحمن سٲری أمِس سۭتۍ۔ اَسہِ تہِ ترٛوو پنُن عٲش آرام تمامو۔ أسۍ آیہِ یور، یہِ ہسا یہِ، أمِس سۭتۍ۔ انشاءاللہ الرحمن بہٕ چھُس تمام یِمن لیڈرن اپیل کران، یہِ مہٕ کٔرِو۔ ونان بیٚیہِ چھُس محمد سید، یِم وٕچھو یِم کیٛاہ فرماوان۔ معراج صٲب۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ جناب، بہٕ اوسُس عبدالرشید حٲفظس سۭتۍ پکان وٕنیُک تامَتھ، کیٛازِ کہِ مےٚ اوس گۄڈٕ پٮ۪ٹھَے پَنُن شوق، سُہ اوس مےٚ گوٚمُت مہراج صٲبنہِ پٮ۪ٹھ، یُس سارنٕے وایان چھُ۔ بہٕ اوسُس وۄنۍ أمِس سۭتۍ گژھان، مگر أمِس چھِ پَے، یِم چھکٕرۍ یِم چھِ یِمَے وازٕ موہنی، أمِس ووٚنمُت تہِ، وَنان تہِ چھِ۔ أمِس اوترٕ پارٹی نِمٕژ، تِمَن تہِ دوٚپمُت، چھکٕرۍ کٕم گٔے، مگر چھکری چھِ سٲری وٕنکیٚس بَتہٕ کھٮ۪وان۔ بہٕ اوسُس پننہِ شوقن گژھان، بہٕ اوسُس کھٮ۪وان بَتہٕ گرِ۔ یُس بہٕ خاص کھۄردٕ بنٛد عبدالرشید حٲفظس۔ باقٕے سُہ گوٚو مےٚ وۄستاد، بہٕ چھُس تٔمۍ سُنٛد نوکرا۔ مگر چھکرِس کٔرِو، ہمیشہِ کٔرِو قدر، تِکیٛازِ یہِ نہٕ أسۍ پگاہ ناراض گژھو، تَتہِ گٔژھِو تُہۍ جہنمس یِیِو لدنہٕ پتہٕ۔ حق گژھِ یُن برابر۔ حق گژھِ یُن برابر دِنہٕ۔ ہر کٲنٛسہِ۔ اگر أسۍ کُنہِ جایہِ چھِ گژھان، أسۍ گٔژھۍ کالہٕ پٮ۪ٹھَے آسٕنۍ خوشی سان۔ نہ، اَسہِ چھِ صُبحٲے پونٛسہٕ رَٹٕنۍ۔ ییٚمہِ ساتہٕ أسۍ کالے آسو ناراض، تہٕ یہِ محفل کیٛاہ کھسہِ أمِس گرٕ وٲلِس؟ یہِ کیٛاہ کرِ؟ سُہ چھُ لیڈرس خطا آسان۔ سُہ چھُ أمۍ سٕے لیڈرس آسان خطا۔ أمِس چھُ خۄداے۔ تِکیٛازِ یِم تٔمِس سۭتۍ یِم وٕنیُک تانٮ۪تھ چھِ، اگر ژٕ درٛاکھ تٔمِس نِش وٕنکیٚنَس۔ کَتھ بوز حظ، تٔمِس سۭتۍ اوس خۄدایَس حوالہٕ پاپہٕ۔ مےٚ اوس حٲفظ صٲبَس تہِ دوٚپمُت، پاپہٕ نِن واپَس۔ اَکھتُے اوس مےٚ معراج صٲبَس تہِ دوٚپمُت، بہٕ گژھٕ نہٕ کینٛہہ، پاپَے گژھِ نہٕ، تِکیٛازِ مےٚ اوس اَکھ بیٛاکھ نِوان، سُہ اوس بُزرگ وۄنۍ۔ تٔمِس اوس گوٚمُت واریاہ ٹایم أمِس سۭتۍ۔ تٔمۍ سُنٛد اوس مےٚ واریاہ، بیٚیہِ چھُ مےٚ تٔمِس پٮ۪ٹھ ہیٚچھمُت تہِ۔ پَتہٕ کٔر کٲم اَسہِ، أمِس دوٚپ مہراج صٲبَن، پَتہٕ دوٚپ مےٚ حٲفظ صٲبَن خۄد پانہٕ گاڑِ منٛز، دوٚپُن، "مہراج صٲبا، اگرے ژٕ یِکھ نہٕ کِہیٖنۍ نہٕ، بہٕ نِمَن بیٚیہِ کانٛہہ، مگر پاپہٕ نِمَن نہٕ بہٕ کِہیٖنۍ۔" یہِ کٔر مےٚ حٲفظ صٲبَن پانہٕ کَتھ۔ اَکھتُے چھُ سعید صٲب تہِ ییٚتہِ نَس، سُہ تہِ ہیٚکہِ دٔپِتھ۔ پانہٕ کَتھ۔ اَمہِ وِزِ چھُس بہٕ دَپان، وۄنۍ توٚگ نہٕ تِمن کَرُن یہِ قدم کینٛہہ، اَسہِ توٚگ کَرُن قدم۔ تِکیٛازِ ہمیشہِ کانٛہہ چھُنہٕ آسان، کانٛہہ چھُ شریٖف اَتھ منٛز آسان، کانٛہہ چھُ آسان کٔمیٖن۔ مگر أسۍ چھِ شریٖفٕے وٕنہِ تہِ۔ اگرے مےٚ کانٛہہ دَپہِ، کانٛہہ گَرٕ وول دَپہِ، "ژےٚ نہ توٚگُے نہٕ وایُن"، بہٕ اوسُس محمد اشرف تیٖلِس تہِ گژھان۔ تِہِنٛز پارٹی دَپہِ، "ییٚکیٛاہ چھُ محمد مقبوٗل ییٚتنَس، ژےٚ نہ توٚگُے نہٕ کُنہِ جایہِ وایُن کینٛہہ، بہٕ دِمہٕ ہرجانہٕ۔" چلو، خۄدا تھٲینو سا، اَسہِ چھُ ییٚتہِ۔ السلام علیکم۔ پٔکِو، پٔکِو، پٔکِو۔ یِم سٲنۍ لیڈر پتہٕ وتہٕ آیہِ ونان، یِم بٲے پنٕنۍ اَسہِ، یہِ چھِ یِم آمٕتۍ فریٲدۍ اَسہِ أنۍمٕتۍ أسۍ زِٹھۍ۔ مگر یِم تھٲیتن یاد، اگر یِم بڑِ ہٹہِ چھِ ونان مجلس منٛز، آدن گوس نہٕ حضرت مکس، آدن گوس نہٕ حضرت مکس، حضرت حقس تٔجِم نہٕ کرٕنۍ کرے۔ پتہٕ دپان بڑِ ہٹہِ یہِ تہِ، پنُن ٲسِتھ زوگُم لُکہٕ ہٕنٛدِس حقس، سترٕ ترٛکس آیم برے۔ ییٚمہِ ساتہٕ صُبحس گڑبڑ گژھان، یِم کون یاد تھاوان، یہِ یا خٲرن پتہٕ برے، یہِ کۭتۍ ہس یی برے۔ بس یہِ چھُ یاد تھاوُن، باقٕے چھُنہٕ کینٛہہ۔ چلو، شُکریہ۔ اَتھ پٮ۪ٹھ کرن تمام لیڈر عمل غور و فکر کرن۔ تہٕ اَتھ پٮ۪ٹھ کرن غور و فکر تہٕ حق بٲگراوُن برابر۔